غسلِ جنابت چھُ گژھان وٲجِب، ولی مےٚ چھُ مٲلِس ماجہِ نِش شرم گژھان، حیا گژھان، بہٕ چھُس نہٕ ہٮ۪کان کٔرِتھ یِہِنٛدِ موٗجوٗب غسلِ جنابت کِہیٖنۍ تہِ نہٕ، بہٕ ہٮ۪کا تیمم کٔرِتھ؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ امہِ قٕسمٕکۍ سوال چھِ واریاہ زیادٕ دوس اَسہِ سوزان کہِ أسۍ حظ چھِ سحرس وۄتھان، اگر غسلِ جنابت وٲجِب اوس آسان گوٚمُت، مول موج چھِ آسان بِہِتھ، أسۍ چھِ منٛدچھان یِمن نِش غسلِ جنابت کرنس۔ أسۍ چھِ دپان أسۍ کرہو تیمم وۄنۍ، یہِ چلیا؟ یتھ خٲطرٕ مراجع کرام فرماوان کہِ یہِ مٲلِس ماجہِ نِش شرم و حیا تھاوُن، یہِ چھُنہٕ کانٛہہ شرعی عذر بنان کِہیٖنۍ تہِ نہٕ کہِ بہٕ چھُس مٲلِس منٛدچھان، ماجہِ منٛدچھان تہٕ امہِ موٗجوٗب چھُس نہٕ بہٕ ہٮ۪کان غسل کٔرِتھ کِہیٖنۍ تہِ نہٕ۔ اگر کانٛہہ شرعی عذر آسہِ، ژٕ ہٮ۪کہٕ ہاکھ تیمم کٔرِتھ، ولی یہِ منٛدچھُن چھُنہٕ شرعی عذر کِہیٖنۍ تہِ۔ ژےٚ یُس غسل کرُن چھُ، یہِ تہِ چھِ اکھ شرعی کٲم۔ أکِس شرعی کامہِ ہٮ۪کو نہٕ أسۍ منٛدچھن سۭتۍ بنٛد کٔرِتھ یا یَلہٕ ترٛٲوِتھ کِہیٖنۍ تہِ۔ لہذا اگر نہٕ ژےٚ غسل کوٚرُتھ کِہیٖنۍ تہٕ اَمہِ پَتَن روزدار روٗدُکھ نہٕ کِہیٖنۍ، ژےٚ پٮ۪ٹھ چھُ اَمہِ روزُک کفارٕ واجب گژھان۔ لہذا فوری گژھِ وۄتھُن، یہِ شرم ورم گژھِ چندس تھاوٕنۍ، غسل گژھِ کرُن تہٕ روزدار گژھِ روزُن۔